بسم الله الرحمن الرحيم۔ توے فرمووُکھ، ییٚلہِ اولادن ناو تھٲیِو، سُہ گژھِ آسُن معنی دار۔ کیٛاہ؟ مگر تتھ گژھِ آسُن رُت معنی۔ کیٛاہ؟ خراب معنی گژھٮ۪س نہٕ آسُن۔ أکِس شخصس پرُژھ رسول پاک صلی اللہ علیہ وسلمو، فرموس، "ما اسمک؟ ناو کیٛاہ چھُے؟" کیٛاہ؟ تٔمۍ دوٚپ، "حزن۔" کیٛاہ دوٚپُن؟ اکھ گوٚو حزن، حزن گوٚو غم، بیٛاکھ گوٚو حزن۔ حزن گٔے سختی۔ کیٛاہ؟ یعنی مےٚ چھُ ناو سختی۔ کیٛاہ چھُ ناو؟ فرموس، "نہ، بل انت سہل، بل انت"، سختی نہٕ کینٛہہ، ژٕ گوٚکھ نرم۔ ژٕ کیٛاہ گوٚکھ؟ گویا فرموہس کہِ ژٕ بدلاو پنُن ناو، حزن مہٕ تھاو کینٛہہ، ژٕ تھاو پانس ناو سہل۔ مگر چوٗنٛکہِ سُہ اوس شُرۍ وول، شُرٮ۪ن ہِنٛدۍ شُرۍ تہِ ٲسِس، تٔمۍ دوٚپ، "ہے، وۄنۍ کتہِ بدلاو بہٕ بٔڑِتھ ناو؟ اس لیے بہٕ چھُس حزنٕے۔" کیٛاہ چھُس؟ حُکُم اوسُس نہٕ دیُتمُت کینٛہہ، اکھ مشورٕ اکھ دیُتہوس۔ بہرحال، تٔمۍ بدلوو نہٕ یہِ ناو کینٛہہ، نہ دَپٮ۪کھ، "ہے، مےٚ ؤنِو سہل، مےٚ ؤنِو سہل۔" حزن۔ اَمیُک نتیٖجہٕ کیٛاہ درٛاو؟ حزنُک معنی گوٚو سختی۔ یِم تِہِنٛدۍ اولاد ٲسۍ، اولادٕ ہٕنٛدۍ اولاد، تِمن ٲس مِزاجس منٛز سختی۔ کیٛاہ ٲس؟ سخت مِزاج، ترٛوٚش مِزاج، پیٖنٛتِس پٮ۪ٹھ شرارت کھسان۔ لُکھ ٲسِس دَپان، "ہا، تُہۍ چھِو عجیٖب، تِژھ کتھا کر نہٕ بیٚیہِ کینٛہہ، ژٕ چھُکھ کٲشِر پٲٹھۍ وَنان، دۄن دۄن پھلٮ۪ن چھُکھ ژٕ وۄتھان۔ یوٗت ترٛشر کیٛازِ چھُے ژےٚ؟" تِم دَپان، "کیٛاہ کرو، یہِ حظ چھُ سٲنِس بٕڈِ بَبَس، جنت ٲسنَس۔" کیٛاہ؟ یہِ حظ چھُ تِہُنٛدُے اثر۔ دوٚپُس، وجہ؟ دوٚپُس، تٔمِس فرمایو رسول اللہ صلی اللہ علیہ وسلمو کہِ ناو کیٛاہ چھُے؟ دوٚپنَس، "حزن۔" فرمووس، "نہ، ژٕ گوٚکھ سہل۔" کیٛاہ گوٚکھ؟ یعنی ناو بدلاو أزکہِ پٮ۪ٹھ۔ تٔمۍ بدلوو نہٕ کینٛہہ، چوٗنٛکہِ مشورٕ اوسُس دیُتمُت رسول اللہ صلی اللہ علیہ وسلمو، اگرچہِ حُکُم اوس نہٕ، مشورٕ اوس۔ تٔمۍ دوٚپ، "ہے، وۄنۍ چھُس بہٕ بُڈیومُت تہٕ وۄنۍ کیٛاہ چھُ مےٚ ناو بدلاوُن؟" چوٗنٛکہِ سُہ مشورٕ کوٚر نہٕ تٔمۍ قبوٗل کینٛہہ، لہذا سٲنِس خاندانس منٛز روٗز سختی برابر۔ سختی شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن، شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن، شُرٮ۪ن ہٕنٛدٮ۪ن۔ بس، تَتھ کیٛاہ چھِ وَنان؟ ہیرِڈِٹی، کیٛاہ سا چھِ وَنان تَتھ؟ یہِ روٗز وۄنۍ چالوٗ۔ اس لیے فرمووُکھ، ناوٕکۍ اثر چھِ پٮ۪وان۔ کیٛاہ؟ ناو گژھِ رُت آسُن۔ ییٚلہِ حضرت حسن رضی اللہ تعالیٰ عنہ تولد سپدیو، والد صٲبن کوٚرُس ناو، حضرت علی رضی اللہ تعالیٰ عنہ کوٚرُس ناو، کوٚرُس، کریس نا؟ بہرحال، ناو کوٚرہس۔ پتہٕ پرٛژھُس حضرت رسول اکرم صلی اللہ علیہ وسلمو، فرمووس، "اے علی، أمِس صاحبزادس کیٛاہ کوٚرُتھ ناو؟" دوٚپُن، "مےٚ حظ کوٚرُس ناو حرب۔" کیٛاہ؟ حرب گوٚو جنگ۔ کیٛاہ؟ تٔمۍ کوٚر اَمہِ موٗجوٗب، دوٚپُن، "یہِ بنہِ بہادُر۔" کیٛاہ؟ یہِ آسہِ برونٛٹھ برونٛٹھ۔ کیٛاہ آسہِ؟ فرموونس، "لا، بل حسن، بل"، فرموون، "حرب نہٕ کینٛہہ۔" کیٛاہ؟ بلکہِ حسن، بلکہِ حضرت۔ ٹھیٖک چھُ۔ اس لیے تھووہس ناوِ مُبارک کیٛاہ؟ حضرت حسن۔ لہذا ییٚلہِ تہِ ناو گژھِ تھاوُن، تَتھ گژھِ معنی آسُن اصل۔ آز چھِ زیادٕ پَہَن ناو کران زنان مٔڈۍ۔ کٕم؟ تِم چھِنہٕ مۄہنِوِس پرٛژھنٕے۔ یہِ بٕتھِ آو تہٕ تہِ۔ کیٛاہ؟ اور آز چھِ وۄنۍ انگریٖزۍ ناو تہِ کران، ڈیزی، لیزی، بنٹی، یِم چیٖز۔ شوٗبن نہٕ یِم چیٖز کینٛہہ، کیٛازِ معاشرٕ کِس مٲدانَس منٛز کرن آلو۔ کیٛاہ؟ ناو ہٮ۪تھ تُلن۔ کیٛاہ تُلن؟ چھُنہ؟ اس لیے یِتھَے کٲٹھۍ یُس ناوا بوٗز نیوٗ کٔرِتھ نہ۔ اَجن بٔچن چھُ ناو آسان صاعقہ۔ کیٛاہ؟ صاعقہ، اَمیُک معنی گوٚو ترٛٹھ۔ کیٛاہ گوٚو؟ یہِ چھُ قرآن پاکس منٛز۔ صاعقہ کیٛاہ گوٚو؟ سیوٚدُے کتھا، پگاہ آسہِ دپان موج تُہنٛز، ہے، یہِ چھُ سٮ۪ٹھاہ تیزر کران مےٚ سۭتۍ، کینٛہہ پھۄکھا وۄکھا دِتۍ۔ تہٕ ناوٕکۍ اثرات چھِ آسان۔ کیٛاہ؟ ناو تھاوو رٕتۍ۔ کیٛاہ؟ مُسلمان ناو تھاوو، مومنانہٕ ناو تھاوو۔ نظر گژھِ آسٕنۍ دوٗر ایٖمان وٲلِس۔ کیٛاہ؟ دوٗر۔ کیٛاہ؟ آز ونہِ تس کینٛہہ تہِ ون تس، مگر یہِ تہِ چھُ کرُن تصور، ییٚلہِ پگاہ محشرُک مٲدان آسہِ، تمہِ ساتہٕ کیٛاہ آلو کرن أمِس؟ کیٛاہ؟ ہاں؟ اس لیے ناو کروس فاطمہ۔ کیٛاہ؟ ناو کروس عائشہ، ناو کروس زینب، ناو کروس آمنہ۔ ہٮ۪کوس نہ کٔرِتھ؟ پگاہ ییٚلہِ آلو کرن توتہِ، دَپنس، "ہے، زینب ؤتھِن تھوٚد۔" کیٛاہ؟ توتہِ شوٗبِدار ناو چھُ۔ یہِ چھُ پانہٕ کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلمو پننہِ صاحبزادی۔ عائشہ ؤتھِن تھوٚد۔ کیٛاہ؟ سبحان اللہ، یہِ چھُ تیوٗتاہ مۄدُر تہٕ میوٗٹھ تہٕ مُقدس نامِ مُبارک۔ یہِ لگہِ تتے پتہ۔ فاطمہ ؤتھِن تھوٚد۔ کیٛاہ؟ اور ییٚلہِ فرمان فاطمہ ؤتھِن تھوٚد، تتہِ وۄتھن ساسہٕ بزے۔ وۄتھن نا؟ اس لیے پننٮ۪ن اولادن گژھن ضروٗر مومنانہٕ ناو تھاوُن۔ کیٛاہ؟ لڑکہٕ ٲسۍتن یا لڑکی ٲسۍتن۔ لڑکس کوٚر ناو محسن۔ کیٛاہ؟ احسان کرنے والا۔ یہِ کرِ مٲلِس ماجہِ سۭتۍ تہِ احسان۔ ناوٕکۍ پٮ۪نس اثرات۔ کیٛاہ پٮ۪نس؟ اثرات۔ ناو چھُ بالکل رُت ناو۔